دانس یُس گام چھُ، لۄکُٹ مۄکُٹ اکھ بستی سانہِ علاقہٕ۔ اتھ منٛز چھُ آستان شریف، یتھ مےٚ لۄکٕٹ مۄکٕٹ کِتاب چھےٚ لیٚچھ، ماہِ مِصر تتھ ناو۔ سُے آستان آو پتہٕ تمہِ پتہٕ شیہرنہٕ، نتہٕ اوس نہٕ تتھ کِہیٖنۍ، چار دیوٲری ٲس معموٗلی۔ تہٕ وٕنکیٚس چھُ اصل پٲٹھۍ سُہ آستان شریف بنیومُت۔ بہٕ چھُس مُبارک کران دانسٕچ برادری۔ وۄنۍ چھُ تِمن تٔتھۍ آستانس دستارِ شریف دیُن، یُس زن پتہٕ ڈیکہٕ ٹِکہٕ چھُ آسان اتٮ۪تھ ظٲہرن أمِس بُزرگس۔ یہِ چھُ شبِ برٲژ دۄہ، دۄہس کالچس آسہِ پتہٕ شبِ برات۔ یہِ چھُ یِوان شاید برٛٮ۪سوار، کِنہٕ برٛٮ۪سوار، یۄس راتھ ٲس برٛٮ۪سوار، یۄس بیٛاکھ یی وۄنۍ برٛٮ۪سوار۔ تَمے دۄہ نمازِ ظہر پٔرِتھ، انشاءاللہ، أسۍ پرو، کانٛہہ پرِ، کتٮ۪تھ پرِ نماز ظہر، تہٕ یِم وۄنۍ تتٮ۪ن آسن سٔمِتھ، تِم پرن نماز ظہر، پیشن نماز تٔتی، تہٕ امہِ پتہٕ گژھِ باضٲبطہٕ پٲٹھۍ کاروٲیی، کُس کُس آسہِ بیٚیہِ یِمو بُلومُت، کانٛہہ پرِ نعتِ شریف، کانٛہہ پرِ منقبت شریف، کانٛہہ کرِ دُعا، کانٛہہ کرِ کتھٕ ژور، تہٕ أتی کھالو یِکوَٹہٕ سٔمِتھ سُہ عزتُک دستار أمِس سۭتۍ سۭتۍ۔ امہِ سۭتۍ بنہِ اَسہِ یتھ سٲرسٕے پرگنس منٛز وفاش رسول۔